السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھُس کران سٲری بٲے میٲنۍ آسن ٹھیٖک، اللہ تعالیٰ تھٲینو تۄہہِ حفظ امانس منٛز۔ چوٗنٛکہِ آز آس بہٕ گۄڈٕنِکۍ پھِرِ پننہِ یتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ لایِو۔ انشاء اللہ الرحمن تھاوو اُمید سٲری یِم تہِ مےٚ سۭتۍ بٲے جُڑن، تِم کٔرِن میٲنۍ یوٗٹیوٗب چینل سبسکرایب تہٕ بیٚیہِ کٔرِن پنٕنۍ پنٕنۍ فرمٲیش انشاء اللہ الرحمن۔ تہٕ أسۍ پرو تِم نعتِ شریف یِم تۄہہِ فرمٲیشہِ منٛز ؤنِو اَسہِ، انشاء اللہ الرحمن۔ چوٗنٛکہِ مےٚ آسن واریاہ زانان یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یِم مےٚ پنٕنۍ سبسکرایبر چھِ، تہٕ أڑۍ آسن نہٕ زانان کینٛہہ۔ مےٚ چھُ ناو بِلال کُمار تہٕ بہٕ چھُس روزان سوڈورا، اننت ناگ۔ چوٗنٛکہِ حضرت بہٕ چھُس اکھ نعت خوان، نعت خوٲنی سۭتۍ سۭتۍ چھُس بہٕ کارپنٹری کٲم تہِ زانان۔ اللہ تعالیٰ دِیِن اَسہِ پوٚز وَنُک توفیٖق، پٔزِس پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق۔ مکس منٛز پٲدٕ کوٚرنکھ پاک ذاتن، مکس منٛز پٲدٕ کوٚرنکھ پاک ذاتن، مدیٖنس منٛز وٕچھُم قیام چونُے، مدیٖنس منٛز وٕچھُم قیام چونُے۔ بہٕ وَندَے زُو پنُن نوٗرِ جبیٖنس، بہٕ وَندَے زُو پنُن نوٗرِ جبیٖنس۔ واللہ چھُم در بدن امار چونُے، مدیٖنس منٛز وٕچھُم قیام چونُے۔ شفیع گوٚژھا ژےٚ ہیوٗ کانٛہہ در زمانُک، شفیع گوٚژھا ژےٚ ہیوٗ کانٛہہ در زمانُک، تمیُک تفسیٖر علی مردان چونُے۔ مدیٖنس منٛز وٕچھُم قیام چونُے۔ خۄداین رۄتبہٕ دیُت فاروقِ اعظمس، خۄداین رۄتبہٕ دیُت فاروقِ اعظمس، دیُتُن ہٲوِتھ جہانس عدل چونُے۔ مدیٖنس منٛز وٕچھُم قیام چونُے۔ اللہ تعالیٰ تھٲیِن پننہِ دربار قبوٗل یہِ نعت خوٲنی۔ چوٗنٛکہِ حضرت بیٚیہِ چھُس بہٕ اَکہِ پھِرِ وَنان، یِم تہِ اَسہِ سۭتۍ جُڑن، سٲنۍ یہِ یوٗٹیوٗب چینل کٔرِن سبسکرایب، بِلال کُمار آفِشل نعتز، یُس تۄہہِ بِلال کُمار آفِشل چھُ مےٚ یَتھ ناو تھوٚومُت، اَسہِ چھُ پیج چلان بِلال کُمار آفِشل نعتز۔ تہٕ حضرت، آز آس بہٕ یَژ کٲلۍ، واریاہ کٲلۍ آس بہٕ پننہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ لایِو۔ انشاء اللہ الرحمن تھاوو یہِ اُمید، یِم تہِ اَسہِ سۭتۍ جُڑن، تِم کٔرِن کومٮ۪نٛٹ، پنٕنۍ فرمٲیش، تہٕ أسۍ کرو تِم نعتِ شریف پیش تۄہہِ برونٛٹھ کَنہِ۔ در دِل مےٚ چھُم چونُے حباب، تھوٚد تُل نقابِ نازنیٖن۔ در دِل مےٚ چھُم چونُے حباب، تھوٚد تُل نقابِ نازنیٖن۔ واللہ بہٕ گوٚمُت چھُس خراب گوٚمُت بے تاب نازنین۔ اللہ تعالیٰ تھٲیِن پننہِ دربار جناب خٲنی قبوٗل۔ انشاءاللہ الرحمن، اگر صحت تہٕ خٲر اوس، بیٚیہِ یِمو پگاہ پننہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ لایِو۔ بیٚیہِ اللہ تعالیٰ سوال رۄب تھٲینو تُہۍ تہِ سلامت، أسۍ سلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔